وَن حض یِمن بڑٮ۪ن بڑٮ۪ن تاجرن، وَن حض یِمن ماجن تہٕ کورٮ۪ن، یِمن 10 10 ؤری گٔے خاندرس، مگر وُنہِ چھِکھ نہٕ اولاد۔ دوٚپُکھ، علاج چھُ۔ علاج کتہِ چھُ؟ ہتا متا گژھتو درویشن تہٕ پیرن، ہتا متا گژھتو قبرن، ہتا متا گژھتو کُلٮ۪ن اویزان، ہتا متا گژھتو غارن ناد لاین۔ فقلت استغفروا ربكم إنه كان غفارا۔ 3 رٮ۪تھ ووت بٲرِش پٮ۪نسٕے، مت لٲیتو غارن ناد۔ اگر یژھان چھُ بٲرِش گژھِ برساوُن پروردگار، رۄبا از کر رحمتِ باران نازل، رۄبا خۄشک سٲلی نِش نجات، رۄبا قحط سٲلی نِش نجات۔ آمین یا رب العالمین۔ یِمن ؤنِو استغفار کٔرِو، معٲفی منٛگِو در دربارِ حضرت اللہ۔ ییٚلہِ استغفار کرن وٲلۍ بٔنِو، گۄڈٕنیُک انعام دیٖوٕ پروردگار، یرسل السماء علیکم مدرارا، موسلادھار بٲرِش کَرِوٕ نٲزِل آسمان پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ بٲرِشہِ خٲطرٕ چھُنہٕ اورٕ یورٕ أکِس انسانس قدم ٹھہراوٕنۍ، نہ چھُ غارن ناد لایُن، معٲفی چھِ منٛگٕنۍ انفرٲدی طور، اجتمٲعی طور۔ حلقے بمناس مبارک، یِمو انیشیٹو نیوٗ، یِمو از پٔر نمازِ استسقا۔ کر برسایہِ رۄب بٲرِش، مگر اسہِ کوٚر سنتس پٮ۪ٹھ عمل۔ یہِ چھُنہٕ مولوی صٲبس تام تہٕ مقتدین تام۔ ییٚلہِ مہربان گژھِ پروردگار، اُمید چھِ انشاءاللہ سٲنِس منٛگنس تھایہِ اجابت پروردگار۔ وۄنۍ ہیٚچھنایہِ ہے مول تہٕ موج، تٔمِس ووٚن أمۍ نعت خوانن، دوٚپُن، مالٮ۪ن تہِ فِکر بدلٕے، ماجٮ۪ن تہِ فِکر بدلٕے۔ ہمسایہِ سٕنٛزِ کورِ تہٕ لڑکن نی 498، ژےٚ نِیَتھ 496۔ 2 مارکس کیازِ گٔیی ہمسایہِ کوٗر برونٛٹھ؟ میٲنِس دستارس کھٲڑتھ رب، میٲنِس دستارس کھٲڑتھ رب۔ ڈوڈہس منٛز آیہِ شکایت، اتہِ کھیوٚو بچن زہر تہِ۔ خبر 10 نمبر چھا کم گٔمٕتۍ، 5 نمبر چھا کم گٔمٕتۍ۔ 2 نمبرن پٮ۪ٹھ چھُ مول پریشان، ہمسایہِ سٕنٛدۍ بچن نی میٲنِس بچہٕ سٕنٛدِ کھۄتہٕ 2 نمبر۔ ہیو، بہٕ ہا کوٚرتھس بے عزت، مگر یہِ لڑکہٕ مت پٔرتنٕے اکہِ سیام پٮ۪ٹھ بیٚیِس سیامس تام قرآنِ پاک۔ فکر چھا؟ یہِ میون بچہٕ مت پٔرتنٕے ؤری کِس ؤریس نماز۔ فکر چھا؟ اگر باٹنی کلاس گوٚو مِس، اگر زولجی کلاس گوٚو مِس، کالچن چھُ دۄن بٲژن گژھان لڑٲے۔ یہِ چھُے نہٕ از گوٚمُت فزکس کلاس دِنہِ۔ أمِس وَن، بہٕ چھُس یہِ وارن کران، اگر نہٕ یہِ پگہٕے پٮ۪ٹھ گوٚوُے فزکس کلاس دِنہِ، یتھ گرس منٛز چھے نہٕ أمِس جاے۔ ادٕ یہِ مت پٔرتن خاندر کرنہٕ پتہٕ تہِ نماز۔ مٲلِس چھا فکر؟ ماجہِ چھا؟ لال جگروٗ خوٗن تامتھ، بہٕ وندٕ ہے لال جگروٗ۔ الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ یس ذاتِ پاکن پان کوٚرنَے ناو محمد۔ یس ذاتِ پاکن ناو کوٚرنَے پان محمد۔ تس ناو بٔڑِس نُندٕ بٲنِس کرتہٕ مُبارک۔ تس ناو بٔڑِس نُندٕ بٲنِس کرتہٕ مُبارک۔ معراج کرنوو پاک ذاتن رٲژ پہرس منٛز۔ ساتن رٲژ پہرس منٛز، تس شانہٕ بٔڑِس رہنماہس کرت مبارک۔ تس شانہٕ بٔڑِس رہنماہس کرت مبارک۔ سُے بور ساران کمزورن نوتوانن ہُنٛد۔ سُے بور ساران کمزورن نوتوانن ہُنٛد۔ تس رحمتاً للعالمینس کرت مبارک۔ تس رحمتاً للعالمینس کرت مبارک۔ کم ستم تُلۍ دیٖن باپتھ ٹٲٹھۍ نبیَن۔ کم ستم تُلۍ دیٖن باپتھ ٹٲٹھۍ نبیَن۔ تس صٲبرس غم گُسارس کرت مبارک۔ تس صٲبرس غم گُسارس کرت مبارک۔ تتھ طائفس منٛز خوٗن ہورُکھ، توتہِ کوٚرُکھ دعا۔ تتھ طائفس منٛز خوٗن ہورُکھ، توتہِ کوٚرُکھ دعا۔ تس تاج دارس وفادارس کرت مبارک۔ تس تاج دارس وفادارس کرت مبارک۔ کُس ٹوٹھ مکہ ترٛاوُن پیوٚو وٲتۍ مدینہ۔ کُس ٹوٹھ مکہ ترٛاوُن پیوٚو وٲتۍ مدینہ۔ تس یارِ غارس گاٹہٕ جارس کرت مبارک۔ تس یارِ غارس گاٹہٕ جارس کرت مبارک۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات ٲسِن جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل، سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ مسجد انورس اندر حلقہ بیمنا کہِ اہتمام اکھ دینی اجتماع بعد نماز مغرب۔ یہِ چھُ پزے سانہِ خٲطرٕ شرف، عزت، باعث اجر و ثواب۔ مسجد چھِ پننِس وسعتس اندر تعداد کھۄتہٕ کمی ہاوان، مگر مسلمان چھِ پسند کران امام سٕنٛدِس پورس منٛزٕے تٔتھۍ مجلس منٛز پنُن بِہُن، سٮ۪ٹھاہ شوق تہٕ ذوق تھاوان ییٚتھس امامس کُن نظر روزِ۔ مگر أسۍ سٲری چھِ زانان، اسلامس منٛز چھُ اکھ اصوٗل اکھ، لا ضرر ولا ضرار۔ نہ چھُ اسلام زرٮ۪ر دِوان، نہ چھُ اسلام زرٮ۪ر رٹُن پسند کران۔ لہذا صبر و تحملس چھِ کٲم ہیٚنۍ۔ ییٚتھس مسلمانس جاے میلہِ، سُہ تھایہِ تٔتھی قرار۔ اجر چھُ یتھ پورس منٛز تہِ سُے تہٕ بٔنمِس پورس اندر تہِ سُے۔ أسۍ چھِ اجر و ثواب حٲصِل کرنہٕ خٲطرٕ۔ رب العالمین کٔرِن اسہِ سارنٕے پننِس اجر و ثوابس وۄمیدوار۔ أسۍ چھِ اورٕ بیمار آمٕتۍ، اسہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ أسۍ چھِ گۄناہ ہٮ۪تھ آمٕتۍ، سانٮ۪ن گۄناہن کٔرِن مغفرت پروردگار۔ أسۍ چھِ حاجات ہٮ۪تھ آمٕتۍ، سانٮ۪ن تمام لۄکٹٮ۪ن تہٕ بڑٮ۪ن حاجاتن کٔرِن روا پروردگار۔ أسۍ چھِ قصوٗر ہٮ۪تھ آمٕتۍ، کوتٲہی ہٮ۪تھ آمٕتۍ، کمزوری ہٮ۪تھ آمٕتۍ، یِمن سارنٕے سانٮ۪ن قصوٗرن تہٕ کمزوٗرین کٔرِن درگُزر پروردگار۔ آمین یا رب العالمین۔ یتھ مسجد چھِ اکھ خاص لگاو، ییٚمہِ حیثیت کہِ رٮ۪تس اندر چھِ توتہِ پانٛژھ شےٚ، بعضے 10 نماز پرنُک تہِ یتھ مسجد منٛز اللہ تعالیٰ توفیق عنایت کران۔ یِمو یہِ مسجد تہٕ باقی مساجد، یہِ سورُے حلقہٕ چھُ قابلِ مبارک ییٚمہِ حیثیت کہِ یِم چھِ شرعی طور، دینی طور واریاہ کٲم کران، سۄ تھٲینکھ قبوٗل پننہِ دربار ربِ کائنات۔ آمین۔ کموٕے کینٛژو افرادو یِمو یہِ مسجد بناونس اندر واریاہ محنت کٔر، جماعتُک تعاوُن روٗدُکھ شامل۔ اللہ تعالیٰ کٔرِن تِمن منٛز یِم گُزریمٕتۍ تِہنٛز قبر پرنور، لحد پرنور، یِم وٕنکیٚنس بقید حیات، یِمن کٔرِن عمرِ برکت پروردگار۔ آمین۔ گوٚبرۍ میٲنۍ تھاین لایو بند۔ تۄہہِ چھو پتہٕے، أسۍ چھِنہٕ امہِ چیٖزٕکۍ قٲیِل، نہ چھِ جماعت دِوان اجازت۔ تُہۍ روٗزِو مےٚ کُن متوجہ۔ ییٚتہِ چھُ واریاہ میٖڈیا، یہِ کرِ پتہٕ پانے اپلوڈ، لہذا فیس بُک چلاونٕچ چھَنہٕ ضروٗرت کینٛہہ۔ سٲری روٗزِو تُہۍ اسے کُن متوجہ۔ مسجد بناوٕنۍ چھِ مبارک، مگر سٲری مسلمان چھِ ییٚمہِ کتھِ نِش باخبر۔ مسجدِ ہُنٛد مقصد چھُ تیٚلہِ گژھان پوٗرٕ، ییٚلہِ مسجدِ منٛز پانٛژھ وقت نماز باجماعت پرنس سۭتۍ سۭتۍ، پرناونس سۭتۍ سۭتۍ ہیٚچھنُک تہٕ ہیٚچھناونُک کردار آسہِ۔ ییٚلہِ مسجدِ منٛز شرعی علوم ہیٚچھنُک تہٕ ہیٚچھناونُک اہتمام آسہِ، کیازِ یِمے چھِ تِم مقام یِم دینٕکۍ مینار آیہِ بیان کرنہٕ۔ یِمے چھِ تِم مقام یِم نورانی مرکز آیہِ بیان کرنہٕ۔ یِمے چھِ تِم مقام ییٚتہِ پٮ۪ٹھ لوسمٕژن چشمن دوبارٕ چھُ گاش تہٕ نوٗر کران عطا ربِ کائنات۔ یتھ سماجس منٛز انہِ گٔٹ چھِ نظرِ یِوان، سُہ سماج چھُ بیٚیہِ تابناک تہٕ روشن بنان، ییٚلہِ سماجن پنُن رشتہٕ کوٚر مسجد سۭتۍ مستحکم تہٕ مضبوٗط۔ یِمے چھِ تِم مقام ییٚتہِ پٮ۪ٹھ تِم شخصیات چھِ گٔمژٕ قومس نصیب، اُمتس حٲصِل، یِمن أسۍ ونان چھِ نفوس قدسیہ۔ یِم روحٲنی شخصیات چھِ، یِم بزرگ ترین شخصیات چھِ کائناتس اندر، یِمو کائناتس اندر تہِ کوٚر، یہِ بوزنہٕ پتہٕ، یہِ وٕچھنہٕ پتہٕ نہ صرف انسان چھُ اطمینان حٲصِل کران، بلکہِ چھُ مسلمان آسنہٕ کِنۍ أکِس انسانس فخرٕ سۭتۍ پنُن کلہٕ سٮ۪ٹھاہ تھوٚد نظرِ یِوان۔ یِمے چھِ تِم مقام۔ مدینس اندر نہٕ، وُنہِ اوس مکۃ المکرمہس اندرٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکہ کیو مشرکینو دیُت سٮ۪ٹھاہ ایذا تہٕ تکلیف۔ مکۃ المکرمہ نٮ۪بر درٛایہِ پننِس یارِ خاصس سۭتۍ، ییٚمِس ناو اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ امے سۭتۍ چھِ یِم مشہوٗر۔ یِم درٛایہِ مکۃ المکرمہ نٮ۪بر راحت حٲصِل کرنہٕ خٲطرٕ، ہنا آرام حٲصِل کرنہٕ خٲطرٕ۔ یِم وٲتۍ أکِس مقامس پٮ۪ٹھ، اتہِ وٕچھُکھ اکھ پۄہل، اکھ جب رچھن وول۔ أمِس کُن گٔے مخاطب ابا بکر رضی اللہ تعالیٰ عنہ۔ جب رچھن والیا، دِکھ نہ اجازت، أکِس ژھاوجہِ ہٮ۪مہٕ ہاو أسۍ دۄد۔ مےٚ چھُ پنُن یارِ خاص سۭتۍ، یِمن چھِ سٮ۪ٹھاہ بۄچھِ۔ یِمو ووٚن، "انی مؤتمن"، بہٕ چھُس یِمن جبن رچھن وولُے یوت، امانت دار۔ بہٕ چھُس نہٕ یِمن ہُنٛد مجٲزی مٲلِک، بہٕ چھُس اکھ مزوٗر اکھ۔ بہٕ چھُس اکھ جب رچھن وول اکھ۔ انی مؤتمن، بہٕ چھُس اکھ امانت دار۔ ولست بساقیکما، مےٚ چھُنہٕ طاقت بہٕ ہٮ۪مہٕ ہو تۄہہِ یِمو ژھاوجو نِش دۄد چاونٲیِتھ۔ بہٕ ہٮ۪کہوکھ نہٕ تُہۍ دۄد چاونٲیِتھ۔ یہِ گژھِ امانتس خیانت۔ یہِ منظر چھِ وٕچھان پننیو چشمانِ مبارکو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ چھِ کران جب رچھن وول ابو بکر صدیق رضی اللہ تعالیٰ۔ یِہُنٛد گفتگو چھُ بوزان نبی رحمت صلی اللہ علیہ وسلم۔ دِلہِ مبارکس منٛز گٔے امے ساتہٕ راے، یہِ جوان گژھِ آسُن میانہِ جولہِ منٛز۔ أمِس جوانس گژھِ مےٚ دیُن پروردگار۔ یہِ شوٗبہِ میانہِ جمٲژ منٛز، یہِ شوٗبہِ میٲنِس صفس منٛز۔ بظٲہِر چھُنہٕ أمۍ وُنہِ ایمان اوٚنمُت، مگر امانت دٲری چھِ۔ اجتماعس منٛز کرو أسۍ غور، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یہِ وٕچھنہٕ بغٲر مےٚ کیٛاہ چھُ مکتبِ فکر، بہٕ کتھ دینی جمٲژ سۭتۍ چھُس۔ سون چھُ ایمان، شرک تہٕ بدعت گژھِ نہٕ آسُن، باقٕے چھِ أسۍ سٲری نم تہٕ شرکس تہٕ بدعتس چھُنہٕ مسلمان پسند کران، کیازِ یہِ کوٚر ناپسند اسلامن، یہِ کوٚر ناپسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ زن آسہِ نہٕ سانہِ جمٲژ سۭتۍ۔ اگر توحید آسٮ۪س، سُہ چھُ سون بوے۔ اگر سنتُک مقام تہٕ وقار آسٮ۪س حٲصِل، سُہ چھُ سانہِ کلُک تاج۔ أسۍ چھِنہٕ یہِ وننہٕ خٲطرٕ، تُہۍ ژٔٹِو 3 وٕہٕرۍ سٲنۍ ممبرشپ تہٕ تۄہہِ میلہِ جنتٕچ ضمانت۔ نہ، اَمِکۍ چھِنہٕ أسۍ قٲیِل۔ أسۍ چھِ ونان، کامیٲبی تہٕ کامرٲنی چھِ تٔمِس، ییٚمِس رب العالمینن کتاب و سنت کوٚر عطا علی فہم سلف، علی فہم کتاب و سنت ہیٚچھُن، عملوُن، اپنووُن پننہِ خواہشہِ سۭتۍ نہٕ کینٛہہ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ یہِ عملو تہٕ اپنوو سانیو اسلافو، یِمن منٛز گۄڈنِچ جماعت چھِ صحابہ کبار رضوان اللہ تعالی علیہم۔ آز ہٮ۪مو أسۍ مسجد انورس منٛز سام۔ أمۍ چھُنہٕ وُنہِ ایمان اوٚنمُت کینٛہہ، مگر امانت دار کوٗتاہ چھُ۔ مےٚ تہِ گٔے ٹچنگ 750 ؤری کٔشیٖرِ منٛز اسلام وٲتمٕتِس۔ اللہ تعالیٰ ؤلِن پننہِ رحمت سۭتۍ امیر کبیر میر سید علی ہمدانی۔ امہِ برونٛہہ چھُ آمُت عبدالرحمان شاہ بلبل، سٲری پٔرِو رحمت اللہ۔ تٔمِس کوٚر نہٕ زندگی زیادٕ وفا، سُہ روٗد 35 پٮ۪ٹھ 40 ؤری ییٚتہِ اسلامٕچ خدمت انجام دِوان۔ کمٕے وق میوٗل تٔمِس ییٚتہِ اسلامٕچ خدمت انجام دِوان دِوان۔ امہِ پتہٕ آو ترٛیٚیہِ لٹہِ یور امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ آز ییٚلہِ تاریخُک مطالعہ چھِ کران، ٹچنگ 750 ؤری گٔے اسہِ تہِ اسلام وٲتمٕتِس۔ یتھ ٲسۍ ونان پِروٲڑ۔ کٔشیٖر کیٛاہ ٲسۍ ونان؟ پِروٲڑ۔ ییٚتہِ چھُ حیا، ییٚتہِ چھُ اخلاق، ییٚتہِ چھِ امانت دٲری، ییٚتہِ چھِ شرم دٲری، ییٚتہِ چھُ زِٹھٮ۪ن ہُنٛد مانُن تہٕ ییٚتہِ چھِ پردٕ دٲری۔ از کیٛاہ حال؟ از کیٛاہ حال چھُ؟ تہِ چھو تۄہہِ سارنٕے یتھ نہ ونن وٲلۍ وَنان۔ سانٮ۪ن گرن اندر دیٖنس مقام ہے ہے۔ سٲری دِمو پننِس پانس نظر۔ أسۍ چھِ توبہٕ کرنہِ آمٕتۍ، أسۍ چھِ استغفار کرنہِ آمٕتۍ، معٲفی منٛگنہِ آمٕتۍ۔ مگر أمۍ ووٚن ونن وٲلۍ، دوٚپُن، سانٮ۪ن گرن اندر دیٖنس مقام ہے ہے، قرآن بے دخل گوٚو، سنتن چھِ پام ہے ہے۔ وۄنۍ ہیٚچھنایہِ ہے مول تہٕ موج، تٔمِس ووٚن أمۍ نعت خوانن۔ دوٚپُن، مالٮ۪ن تہِ فِکر بدلٕے، ماجٮ۪ن تہِ فِکر بدلٕے۔ ہمسایہِ سٕنٛزِ کورِ تہٕ لڑکن نی 498، ژےٚ نِیَتھ 496۔ زٕ مارکس کیازِ گٔیی ہمسایہِ کوٗر برونٛٹھ؟ میٲنِس دستارس کھٲڑتھ رب، میٲنِس دستارس کھٲڑتھ رب۔ ڈوڈہس منٛز آیہِ شکایت، اتہِ کھیوٚو بچن زہر تہِ۔ خبر 10 نمبر چھا کم گٔمٕتۍ، 5 نمبر چھا کم گٔمٕتۍ۔ دۄن نمبرن پٮ۪ٹھ چھُ مول پریشان، ہمسایہِ سٕنٛدۍ بچن نی میٲنِس بچہٕ سٕنٛدِ کھۄتہٕ 2 نمبر۔ ہیو، بہٕ ہا کوٚرتھس بے عزت، مگر یہِ لڑکہٕ مہ پٔرتنٕے اکہِ سیام پٮ۪ٹھ بیٚیِس سیامس تام قرآن پاک۔ فکر چھا؟ یہِ میون بچہٕ مت پٔرتنٕے ؤری کِس ؤریس نماز۔ فکر چھا؟ اگر باٹنی کلاس گوٚو مِس، اگر زولجی کلاس گوٚو مِس، کالچن چھُ دۄن بٲژن گژھان لڑٲے۔ یہِ چھُے نہٕ آز گوٚمُت فزکس کلاس دِنہِ۔ أمِس وَن، بہٕ چھُس یہِ وارن کران، اگر نہٕ یہِ پگہٕے پٮ۪ٹھ گوٚوُے فزکس کلاس دِنہِ، یتھ گرس منٛز چھے نہٕ أمِس جاے۔ ادٕ یہِ مت پٔرتن خاندر کرنہٕ پتہٕ تہِ نماز۔ مٲلِس چھا فکر؟ ماجہِ چھا فکر؟ فکر چھا؟ توے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما من عبد استرہ اللہ ریعۃ۔ گوٚبرۍ تھٲیزیو یاد میٲنۍ عزیز تہٕ شفیق۔ مسلم شریف چھُ کھولٕنۍ یورٕ گٔژھِتھ کتاب الامارہ، کتاب الامارہ۔ ما من عبد استرہ اللہ ریعۃ۔ شیخ الاسلام علامہ ابن عثیمین، سٲری پٔرِو رحمت اللہ، مفتی اعظم مملکت سعودی عربیہ علامہ ابن باز رحمت اللہ، تِم چھِ ونان رعیت چھُ دۄیہِ قٕسمٕچ، اکھ گٔے رعیت کبریٰ، بیٛاکھ گٔے رعیت صغریٰ۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، تۄہہِ چھَنہٕ زیادٕ وننٕچ ضروٗرت کینٛہہ۔ رعیت کبریٰ گٔے ییٚلہِ کانٛہہ حکمران آسہِ، بادشاہ اکہِ مُلکُک، اکہِ سٹیٹُک، تتھ رعیتس چھِ ونان رعیت کبریٰ۔ رعیت صغریٰ گٔے بہٕ چھُس ٲٹھن بٲژن، شٮ۪ن بٲژن ہُنٛد زیُٹھ، اتھ کیٛاہ چھِ ونان؟ رعیت صغریٰ۔ ییٚتھس چھِ دۄشوے مُراد، مگر زیادٕ پہمتھ چھُ أمۍ سٕے کُن، یُس یہِ رعیت صغریٰ چھُ تھاوان۔ 10 بٲژن چھُ زیُٹھ، 10 بٲژن چھُ زیُٹھ۔ أمِس چھُ اللہ تعالیٰ ہن کوٚرمُت ہیڈ آف the family آسنُک شرف عطا۔ یہِ چھُ الحمدللہ پننِس گرس خاندار، پننِس گرس سردار۔ مگر یموت وہو یموت، ییٚلہِ یہِ گُزریو، ییٚلہِ یہِ موٗد، وہو غاش لرعیتہ، مگر گُزریو یتھ حالتس اندر۔ رۄبہ یتھ جماعتس دیٖزِ نجات، ونن وٲلِس تہٕ بوزن والٮ۪ن دیٖزِ نجات۔ یموت ویوم یموت وہو غاش لرعیتہ۔ گُزریو عبدالرحمن، عبدالقدوس، فاروق احمد، مشتاق احمد، بیٚیہِ کانٛہہ ناوُک مُسلمان۔ مگر ییٚمہِ دۄہ یہِ گُزریو، یہِ چھُ گُزرنہٕ وِزِ گوٚمُت پننِس رعیتس دِوان دھوکہٕ۔ أمِس چھُنہٕ پننِس رعیتس سۭتۍ گوٚمُت عدل و انصاف کرنُک توفیق عطا کینٛہہ۔ مرنہٕ کہِ وقتہٕ تہِ اوس پننِس اتھ رعیتس دھوکہٕ دِنہٕ وول۔ کٲشِر پٲٹھۍ کرٕ بہٕ تھوڑا وضاحت۔ ژورن گوٚبرن دِتِن ژور مکان بنٲیِتھ، ژورن نیٚچوٮ۪ن دِتِن ژور کمپلیکس بنٲیِتھ، ژورن گوٚبرن دِتِن ژور باغ بنٲیِتھ، ژورن گوٚبرن دِتِن ژورِ قٕسمٕکۍ کارٕبار کھڑا کٔرِتھ۔ مگر ییٚلہِ یہِ گُزریو، أمۍ سٕنٛدۍ یِم گوٚبرۍ ٲسۍ نہٕ سورہ فاتحہ زانان، أمۍ سٕنٛدٮ۪ن گوٚبرن اوس نہٕ نہ اعتقاد معلوم، أمۍ سٕنٛدٮ۪ن گوٚبرن نہ ٲس عبادات معلوم، أمۍ سٕنٛدٮ۪ن گوٚبرن نہ اوس دیٖن معلوم، أمۍ سٕنٛدٮ۪ن گوٚبرن نہ ٲس معرفت رب حٲصِل، نہ معرفت رسول صلی اللہ علیہ وسلم، نہ معرفت الدین۔ کورِ چھُن دیُتمُت 10 لچھن داج۔ غور کٔرۍزیو۔ نیٚچوِس چھِن تھٲومٕتۍ 1 کرور بیلنس۔ مکان چھِنس دیُتمُت ژور پور بنٲیِتھ۔ ہیٚرٕ کنہِ چھُ ہال، تتھ چھِ لٔگۍمٕتۍ 50 لچھ۔ کوٗتاہ چھِ لٔگۍمٕتۍ؟ گٲڑۍ چھِ کھسوٕنۍ فارچوٗنر۔ أمۍ چھِ سٮ۪ٹھاہ دُنیٲوی طور یِمن وُسعت دِژمٕژ، مگر ییٚلہِ دیٖنی طور نظر دِوان، دیٖنی طور چھُ پننِس عیالس سۭتۍ گوٚمُت دھوکہٕ کران۔ کیٛاہ گوٚمُت کران؟ پانہٕ چھُ اوسمُت برونٛٹھمِس صفس نماز پران، پانہٕ چھُ اوسمُت جمعیت اہل حدیث کِس حلقس زیُٹھ، یُتھ نہٕ تۄہہِ ہتک گژھِ کٲنٛسہِ۔ أمۍ چھُ اوسمُت جمعیت اہل حدیث کِس مقٲمی جمعیتس زیُٹھ۔ میٲنۍ پٲٹھۍ چھُ اوسمُت لُکن واز پران۔ میٲنۍ پٲٹھۍ چھُ اوسمُت سٮ۪ٹھاہ پننہِ جایہِ دپان، بہٕ چھُس دیٖندار، مگر ییٚلہِ گُزریو، مگر پننِس عیالس چھُ اوسمُت دھوکہٕ دِنہٕ وول امہِ ساتہٕ تہِ۔ دیٖندٲری ہُنٛد چھُنکھ نہٕ شعوٗر تہٕ فہم کوٚرمُت عطا۔ دُنیٲوی طور چھِن بنٲومٕتۍ واریاہ بٔڑۍ مٔہنی، مگر دیٖنی طور چھِن ترٲومٕتۍ ہینڈی کیپڈ۔ دیٖنی طور کیٛاہ چھِن ترٲومٕتۍ؟ ہینڈی کیپڈ۔ فرماوان، الا حرم اللہ علیہ الجنہ۔ یِتھِس مُسلمانس چھُ تمبہِ، یِتھِس مُسلمانس چھُ جنت آمُت حرام کرنہٕ۔ یِتھِس مُسلمانس دی نہٕ جنت ذاتِ پاکہِ حضرت اللہ۔ کیٛاہ ووٚن خالد منظوٗرن؟ دوٚپُن، ما جنتِ فکر بدلٕے، ما عالمتِ فکر بدلٕے۔ رۄپے گژھِ واتٕنۍ، مال گژھِ واتُن، کارٕبار گژھِ۔ مُسلمان دیٖن پرِ، دیٖن ہیٚچھِ، دیٖنس پتہٕ پتہٕ پکہِ، نہ چھِ مٲلِسٕے فکر، نہ چھِ ماجہِ فکر۔ امہِ پتہٕ کیٛاہ چھُس ونان؟ ما جنتِ فکر بدلٕے، با عالمتِ فکر بدلٕے۔ ہیٚچھنایہِ کُس شُرٮ۪ن وۄنۍ لسنُک مقام، ہاے ہاے۔ جیٚمہِ چھُ چلان ٹورنامنٹ۔ یہِ چھُ لاگان 3000 رۄپیہِ کرایہِ، فاینل چھُ وٕچھُن ٹورنامنٹُک۔ جیٚمہِ چھُ چلان cricket tournament. Social media through گٔے کٔشیٖرِ ہٕنٛدِس جوانس انفارمیشن، پگاہ چھُ ٹورنامنٹُک فاینل۔ یِم چھِ کالے ژور دوس کران مشورٕ۔ گٲڑۍ نِمو کرایہِ پٮ۪ٹھ، ژٕ دِ 2000، یہِ دی 2000، یہِ دی 2000۔ یہِ گوٚو جوٚم ٹورنامنٹُک فاینل وٕچھنہٕ خٲطرٕ تیار۔ مگر حلقے بیمِنہس اندر اوس ہفتہٕ وار درسی پروگرام۔ مسجد انورس منٛز اوس 15 دۄہہِ درسی پروگرام، بیٚیہِ کُنہِ جایہِ اوس ہفتہٕ وار اجتماعاتن ہُنٛد اہتمام۔ أمِس چھُ مول الحمدللہ ریش تھٲیِتھ میٲنۍ پٲٹھۍ۔ یہِ چھُ پانہٕ تہِ مُسلمان گوٚبُر، مگر نہ چھُ أمِس ہفتہٕ وار اجتماع معلوم، نہ چھُ أمِس درسِ قرآنُک توفیق، نہ چھُ درسِ حدیثُک توفیق۔ یہِ چھُس ونن وول ونان، کرکٹ تماشہِ وٕچھ وٕچھ وقتُک ضیاع چھُ سہلٕے۔ کرکٹ تماشہِ وٕچھ وٕچھ وقتُک ضیاع چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہاے ہاے۔ ماہ رمضان چھُ یِنہٕ وول۔ اکثر مسجدن منٛز چھُ وُنہِ تہِ کٔشیٖرِ منٛز پران الم تر پٮ۪ٹھ، بیٚیہِ کران 10 پٔرِتھ رِپیٖٹ، الم تر کیف فعل ربک باصحاب۔ نماز آیہِ، بہٕ کرٕ نہٕ انکار، بہٕ کُس مفتی چھُس، بہٕ چھُس نہٕ طالب علم تہِ برابر، مگر أمۍ چھُنہٕ پرُس ماہ رمضان پٮ۪ٹھ یتھ ماہ رمضانس تام اکہِ لٹہِ تہِ قرآن مجید سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام مکمل کوٚرمُت۔ وۄنۍ بوزِ ہے، ماہ رمضانس اندر حافظ کلام اللہس نِش اکھ اکھ پارٕ، مگر پٔتۍ کِنۍ چھِ ونان مقتدی، مولوی صٲب، أسۍ چھِ نہ حض کمزورے پہمتھ۔ دوٚیمہِ دۄہ چھِس ونان دوٗنے پارٕ پٔرۍزِ، ترٛیٚیمہِ دۄہ چھِس دپان أڑٕے پارٕ پٔرۍزِ، ژوٗرمہِ دۄہ چھِس دپان کینٛہہ نہ حض چھُ ضروٗری، زٕ پانٛژھ پارٕ پٔرۍزِ سٲرسٕے رٮ۪تس، سٲرسٕے۔ چھُس ونن وول ونان، قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہاے ہاے۔ أمۍ چھُنہٕ وُنہِ ایمان اوٚنمُت کینٛہہ، مگر امانت دٲری ہُنٛد چھُ علم بردار۔ دِلہِ مُبارکس منٛز گٔے خٲہِش، یہِ جوان گژھِ آسُن میانہِ جمٲژ ہُنٛد فرد۔ اللہ اکبر۔ فرموس، اگر نہٕ ژٕ کانٛہہ ژھاوٕج ہیٚکہِ ہن اسہِ حوالہٕ کٔرِتھ، مگر یتھ ژھاوٕج لاگر چھِ، ییٚمِس متعلق کنفرم چھُ، أمِس زیٚیہِ نہٕ بچہِ، سۄے ہاوُن۔ تٔمِس کیٛاہ حض کٔرِو؟ اے دۄد ژھانڈن وٲلۍ، تٔمِس کیٛاہ کٔرِو؟ ژٕ ہاو ژھاوٕج۔ پتہٕ چھُ اَسہِ تام۔ ہاو، یہِ چھو ژھاوٕج۔ یہِ چھِ لاگر۔ أمِس چھُنہٕ بچہِ جِننُک طاقت۔ یہِ ٲس لاگر ژھاوٕج۔ رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ یہِ ژھاوٕج وٕچھ، اَڑٮ۪ن رٮ۪وایتن منٛز دستِ مبارک تھوٚوہس پُشتس پٮ۪ٹھ۔ ابا بکر صدیقس دوٚپُکھ، "اَن سا بانہٕ۔" رضی اللہ تعالیٰ، بانہٕ اَننٕچ ٲس تٲڑ۔ أمِس گوٚو دۄدُک ناگراد جٲری۔ أمِس پہلِس ووٚنُکھ، "جب رچھن وٲلِس، بانہ چھُیا؟" دوٚپُن، "آ، بانہٕ چھُ۔" فرموس، "دِ بانہٕ۔" أمِس روٚٹُکھ تھنس تلہٕ کنۍ بانہٕ، دۄد چھُ جٲری۔ گۄڈٕ چھُ چٮ۪وان محمد رسول اللہ، ابا بکر صدیق رضی اللہ تعالیٰ۔ أمِس جب رچھن وٲلِس تہِ دِتُکھ، مگر دۄد چھُنہٕ رُکان۔ ییٚلہِ شِکم سیر سپٕدۍ سٲرٕے قٲفلہٕ، بیٚیہِ نیوٗ دستِ مبارک نزدیٖک۔ فرموس، "اخلص، اخلص، سکڑ جاؤ، واپس ہو جاؤ، بند ہو جاؤ۔" دۄد گوٚو بند۔ ییٚلہِ شِکم سیر سپُد یہِ قٲفلہٕ، یہِ جب رچھن وول چھُ یہِ منظر پننیو چشمو وٕچھان۔ أمۍ ییٚلہِ یہِ وٕچھ، دوٚپُن، "یہِ گژھِ نہٕ آسُن عام کینٛہہ، یہِ ما چھُ خاتم النبی محمد رسول اللہ صلی اللہ علیہ وسلم؟" علمنی من القول الطیب، یعنی القرآن۔ وۄنۍ کوٚت حض نیرکھ ییٚمہِ بغٲر؟ مےٚ ہیٚچھناو حض یہِ پاک کلام یُتھ ژٕ ونن وول چھُکھ یا رسول اللہ، یُتھ ژٕ باوان چھُکھ۔ مےٚ ہیٚچھناو حض یہِ ژٕ ہٮ۪تھ آکھ، یہِ ژٕ ہیٚچھناون وول سوٗزُکھ ربِ کائناتن۔ فرموس، انک غلام معلم۔ مےٚ ترٲوٕے ژےٚ نظر۔ مےٚ گوٚو رب العالمین سٕنٛدِ طرفہٕ یہِ الہام دِلہِ مُبارکس، ژٕ چھُکھ نہٕ غلامٕے یوت کینٛہہ، ژےٚ غلامس کری شرف عطا پروردگار۔ جب رچھن والیا، ژٕ چھُکھ نہٕ صرف جب رچھن وولٕے یوت، ژٕ چھُکھ سُہ غلام ژےٚ بنایی ییٚمہِ کِتابہِ ہُنٛد معلم پروردگار۔ ژےٚ بنایی ییٚمہِ کِتابہِ ہُنٛد وۄستاد ذاتِ پاکِ حضرت اللہ۔ فرماوان بس، واللہ لقد اخذت 70 من سورة۔ فرماوان بس یِہوٚے چھِ تٲر۔ یہِ اوس ونان عقبہ بن ابی معیطس اوس یہِ جب رچھُن۔ دوٚپُن، وۄنۍ پزِ نہٕ مےٚ جب رچھُن کینٛہہ۔ جب کوٚرُن مٲلکس حوالہٕ، پانہٕ گوٚو شٲمِل اصحابِ صُفن منٛز۔ کمن منٛز گوٚو شٲمِل؟ اصحابِ صُفہ۔ ناو اوسُس عبداللہ ابن مسعود۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ عبداللہ۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ تاریخس منٛز چھِ یِوان، یِمن 12,000 پٮ۪ٹھ 13,000 صحابہ صٲبن ہٕنٛز سیرت چھَنہ کِتابن منٛز۔ 1.5 لچھ قریباً صحابن ہُنٛد نمونہٕ میلان۔ 1.5 لچھس منٛز چھِ کِتابن منٛز میلان 12,000 پٮ۪ٹھ 13,000 صحابن ہٕنٛز سیرت۔ یِمن 12,000 یا 13,000 صحابن منٛز چھِ کم از کم میلان 500 ناوٕکۍ عبداللہ صحابی۔ کۭتیاہ؟ 500 ناوٕکۍ۔ 500 ناون منٛز چھِ پانٛژھ مشہوٗر عبداللہ۔ کٔژ؟ پانٛژھ مشہوٗر۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ، عبداللہ ابن عباس رضی اللہ عنہما، عبداللہ ابن عمر رضی اللہ تعالیٰ، عبداللہ ابن عمرو ابن العاص رضی اللہ تعالیٰ، عبداللہ بن رواحہ رضی اللہ تعالیٰ۔ یِم چھِ پانٛژھ عبداللہ مشہوٗر، یِمن منٛز چھُ اکھ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ جب وٲلِس کوٚرُن جب حوالہٕ، پانہٕ آو در خدمت محمد رسول اللہ۔ بیوٗٹھ اصحابِ صُفن منٛز، دپان 70 سورہ مبارک ہیٚچھِم از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ 70 ہیٚچھِم ڈائریکٹلی نبی رحمت صلی اللہ علیہ وسلمس نِش۔ تیُتھ بنیو قرآن مجیدُک ماہر۔ نبوت زبان مبارک گٔے ژےٚ تہٕ مےٚ حکم کران بخاری مسلم کہِ حوالہٕ۔ فرمو، خذ القرآن من أربعة۔ قیامتس تام یِنہٕ وٲلِس ییٚمِس قرآن آسہِ ہیٚچھُن، ژورن نِش ہیٚچھزیو۔ کٔژن نِش؟ ژور ونہٕ نہٕ بہٕ۔ بخاری یِکۍ الفاظ چھِ، استقرئوا القرآن من أربعة، یہِ قرآن پٔرۍزیو ژورن نِش۔ کٔژن نِش؟ ژورو منٛز چھُ گۄڈٕنیُک عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ کر؟ ییٚلہِ دیٖن ہیٚچھنہٕ خٲطرٕ گوٚو تیار، ییٚلہِ پنٕنۍ لمحات گُزٲرِن در خدمت محمد رسول اللہ، ژےٚ تہٕ مےٚ تہِ آیہِ وننہٕ۔ امہِ پتہٕ کرٕ بہٕ موضوع بیان۔ کیٛاہ آیہِ وننہٕ؟ مسلم جوان میانے، زانُن پنُن پیمبر۔ اسہِ زٲنۍ سٲری، أسۍ کیٛاہ کیٛاہ چھِ یتھ پٮ۪ٹھ زانان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ مگر پننِس پیغمبر صلی اللہ علیہ وسلمس سۭتۍ کۭژاہ چھِ زان، قرآن پاکس سۭتۍ کۭژاہ چھِ زان، الحلال بین والحرام۔ یہِ چھُ ونن وول ونان، مسلم جوان میانے، زانُن پنُن پیمبر، مت گژھ تہٕ آن مانے، زانُن پنُن پیمبر۔ کیازِ زانہِ؟ سُہ چھُ درگُزر سراسر، سُہ چھُ رحمتُک سمندر، تس کُن وٕچھِتھ ژلان شر، زانُن پنُن پیمبر۔ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان، سُے سون جانِ جانان، زانُن پنُن پیمبر۔ یِتھی جوان ییٚلہِ اتھٕ ٲسۍ تھوٚد تُلان خۄشک سٲلی گژھنہٕ پتہٕ، میانہِ سۭتۍ کیٛاہ گژھِ؟ بہٕ زن پرناو نماز تہِ، میانہِ سۭتۍ کیٛاہ گژھِ؟ بہٕ زن کرٕ قنوت تہِ، مےٚ چھِ برابر تالہِ پٮ۪ٹھ کھۄرن تام نافرمٲنی۔ میانٮ۪ن چشمن اندر چھِ نافرمٲنی، میانٮ۪ن گوشن اندر چھِ نافرمٲنی، میٲنۍ لیل و نہار چھِ نافرمٲنی اندر۔ ییٚلہِ یِتھ امانت دار، ییٚلہِ یِتھ باکردار، ییٚلہِ یِتھ با اخلاق جوان ٲسۍ اتھٕ تھوٚد تُلان، یِہنٛدِس منٛگنس اوس اجابت کران ذاتِ پاکہِ حضرت اللہ۔ مگر وۄنۍ تہِ تھوٚو ربِ کائناتن اکھ سبب باقٕے۔ دوٚپُن، اگر ژٕ تہِ چھُکھ پریشان حال تہٕ کمزور، ژٕ تہِ چھُکھ مصٲیبن تہٕ مشکلاتن ہُنٛد شکار، تیٚلہِ چھُے اکھ چیٖز باقٕے، تیٚلہِ ٲسۍ زِ استغفار کران در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ دۄن چیٖزن اندر تھووُے یتھ اُمتس امان پروردگارن۔ گوٚبرۍ میٲنۍ، تھٲیزیو پوٗرٕ توجہ۔ بخاری شریفس اندر چھُ، کتاب التفسیرس اندر، راوی چھُ ابو موسیٰ الاشعری، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، یتھ اُمتس چھُ دۄن چیٖزن منٛز تھوٚومُت امان تہٕ حفاظت ذاتِ پاکہِ حضرت اللہ۔ اکھ گٔے میٲنۍ ذاتِ مبارک، کٔمۍ سٕنٛز؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ ییٚلہِ بہٕ نیرٕ دُنیا منٛز، پتہٕ تہِ چھُ اکھ چیٖز، ییٚمہِ سۭتۍ تۄہہِ اللہ تعالیٰ درگُدر کَرِوٕ، معاف کَرِوٕ، حفاظت کَرِوٕ، امان دیٖوٕ۔ پروردگارا، یتھ اُمتس کر امان عطا، یتھ اُمتس کر حفاظت عطا، یتھ جماعتس کر حفاظت عطا۔ آمین۔ سُہ گوٚو استغفار۔ ییٚلہِ بہٕ دُنیا منٛز نیرٕ، یہِ امان مۄکلیو۔ یہِ اوس اوٚتتھ تام، یوٚت تام بہٕ اوسُس دُنیاہس منٛز۔ بہٕ ییٚلہِ نیرٕ، پتہٕ تہِ کَرِوٕ اللہ تعالیٰ امان عطا، پتہٕ تہِ کَرِوٕ رب حفاظت عطا۔ کمہِ سۭتۍ کَرِوٕ حفاظت عطا؟ تُہۍ ٲسۍزیو استغفار کران۔ استغفار کیٛاہ گوٚو؟ استغفار گوٚو طلب المغفرۃ بالدعاء۔ استغفار گوٚو پننٮ۪ن گۄنہن، پننٮ۪ن قصوٗرن، پننٮ۪ن کمزوٗرین، پننٮ۪ن کوتاہین، پننِس معصیتس ٲسۍزیو درگُزر منٛگان رب العالمین سٕنٛدِ دربار۔ کمہِ سۭتۍ؟ کثرت سان دعا کرنہٕ سۭتۍ۔ کثرت سان دعا کرنہٕ سۭتۍ۔ غلط چھا گوٚمُت؟ ونن والٮ۪ن تہِ تہٕ کانٛہہ زن ونہِ ہے مےٚ چھُنہٕ غلط گوٚمُت، مگر یپٲرۍ چھِ عیاراں چہِ بیان۔ ییٚلہِ بہٕ چھُس نظر دِوان پننِس وجوٗدس، اتہِ چھُ غلطٕے یوت۔ ییٚلہِ ژٕ چھُکھ دِوان پننِس وجوٗدس، اتہِ چھُ غلطٕے یوت۔ کل بنی آدم خطاء۔ تُہۍ چھِو ییٚتہِ بیٚمنِس اندر دروسن ہُنٛد اہتمام کران، اتہِ چھُ طا مشدد۔ یِمو عربی پوٚرمُت آسہِ، یہِ کیٛاہ گوٚو؟ طا مشدد گوٚو کم گۄناہ نہٕ کینٛہہ۔ کل بنی آدم خطاء۔ طا مشدد گوٚو واریاہ زیادٕ خطا کار، واریاہ زیادٕ۔ یِمن خطاہن تہٕ قصوٗرن شُمار چھُنہٕ۔ ییٚلہِ ونن وول چھُ نظر دِوان، اتہِ چھُنہٕ شُمارا۔ ییٚلہِ بوزن وول چھُ نظر دِوان، اتہِ چھُنہٕ شُمارا۔ مگر وۄنۍ چھُ یہِ خطا کارو منٛز تہِ اکھ خطا کار تس ٹوٹھ۔ کٔمِس؟ ربِ کائناتس۔ وخیر الخاطئین۔ یِمو خطا کارو منٛز تہِ چھُ اکھ رُت خطا کارا۔ اما خطا کار تہِ چھا رُت؟ یہِ چھُس نہٕ بہٕ ونان، یہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وخیر الخاطئین، یِمو غلط کرن والیو منٛز تہِ چھُ اکھ رُت غلط کرن وولا۔ التوابون، التوابون، یُس نہٕ اکے لٹہِ توبہٕ کرِ، یُس بار بار آسہِ توبہٕ کران، یُس بار بار آسہِ معٲفی منٛگان در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ سورہ انفالٕکۍ پٔرۍ مےٚ زٕ آیہِ، مےٚ کُن تھٲیزیو توجہ۔ ابو جہل تہٕ أمۍ سٕنٛدۍ یِم سٲتھی چھِ کعبۃ اللہ کِس صحنس منٛز منٛگان دعا۔ سورہ انفالس منٛز چھُ، یور گٔژھِتھ پٔرۍزیو، 32ہِم تہٕ 33ہِم آیت۔ ابو جہلس تہٕ سردارن اوس یوٗتاہ گمنڈ تہٕ تکبر، یِم چھِ کران کعبۃ اللہ کِس صحنس منٛز دعا۔ دعا چھو پتہ کیٛاہ چھِ کران؟ سورہ انفالس منٛز، وَإِذْ قَالُوا اللَّهُمَّ إِنْ كَانَ هَذَا هُوَ الْحَقَّ مِنْ عِنْدِكَ فَأَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ أو ائتنا بعذاب أليم۔ وَإِذْ قَالُوا اللَّهُمَّ، دعا کٔمِس چھِ منٛگان؟ ییٚلہِ از مولوی چھُ دعا منٛگان، یہِ چھُ غٲرس لایان نار۔ ییٚلہِ ابو جہلن کوٚر دعا، أمۍ کٔمِس منٛگ دعا؟ پروردگارس۔ مےٚ کُن تھٲیزیو خیال۔ راتھ اوسُس بہٕ ژوٚڈ تہِ ونان۔ ییٚلہِ یِمن آو وننہٕ، "والذین اتخذوا من دون اللہ اولیاء"، سورہ زمر آیت نمبر 3، یور گٔژھِتھ پٔرۍزیو۔ ییٚلہِ یِمن آو وننہٕ، گۄڈٕ ووٚنُکھ رۄبن، "الا للہ الدین الخالص"، تمام قٕسمٕچ عبادت چھو رۄب سٕنٛدِ خٲطرٕ۔ دعا چھو عبادت۔ عبادت کٔمۍ سٕنٛدِ خٲطرٕ؟ سٲرٕے عبادت کٔرۍزیو خاص رۄب سٕنٛدِ خٲطرٕ۔ "والذین اتخذوا من دون اللہ اولیاء"، یِم رۄبس بغٲر باقین چھِ عبادت کران۔ ییٚلہِ یِمن وننہٕ اوس یِوان، تُہۍ کیازِ چھِو باقین کران عبادت؟ تۄہہِ کیازِ تھٲومٕتۍ 360 اتھ پاک گرس اندر، مکۃ المکرمہس منٛز یُس مسجد حرام، اتہِ کٔژ ٲسۍ؟ 300۔ تِمن اوس تتھ گرٛینٛد یِوان، اسہِ چھِ تیٖتیٛاہ، تِمن چھنہٕ گرٛینٛدا۔ اسہِ کۭتیٛاہ کھڑا کٔرمٕتۍ؟ لاتعداد۔ یِم ٲسۍ 360 منٛگان۔ یِمن اوس وننہٕ یِوان، "والذین اتخذوا من دون اللہ اولیاء"۔ تۄہہِ کیازِ روٚٹمُت رۄبس بغٲر باقٕے، یِمن تُہۍ منٛگ منٛگ چھِو کران، نذر و نیاز چھِو چڑھاوان، عبادت چھِو کران؟ یِم کیٛاہ ٲسۍ جواب دِوان؟ "ما نعبدهم الا لیقربونا الی اللہ زلفیٰ"۔ اگر عقل آسہِ، یہِ چھُ واریاہن مسلن جواب، مگر عقلہِ چھِ کٲم ہیٚنۍ۔ "ما نعبدهم الا لیقربونا الی اللہ زلفیٰ"۔ یِم ٲسۍ ونان، أسۍ چھِنہٕ یِہنٛز عبادت کران، یِم چھِکھ أسۍ سُفٲرشی ٹھہراوان پانس تہٕ رۄبس۔ یی چھِ از تہِ وننہٕ یِوان۔ یی ووٚن مکہ کیو لوٗکو تہِ۔ اگر أزیُک مُسلمان تہِ ونہِ، امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ سٕنٛز دعوت دِنہٕ پتہٕ تہِ یِہے کتھ، أمِس کیٛاہ کرو ناو؟ لڑایہِ بغٲر حض، اسہِ چھِنہ واریاہ روشن دپان تُہۍ چھِو اسہِ مُشرِک ونان۔ اہن، مےٚ کتہِ ووٚنُے ژےٚ مُشرِک؟ ژےٚ ووٚنُے قرآنِ مجیدن۔ قرآنِ مجیدن دوٚپ، ییٚمۍ رۄبس تہٕ پانس درمیان یِم درمیان دار کٔرۍ کھڑا، تِمن کیٛاہ ناو کوٚر رۄبن؟ یِم گٔے مُشرِک۔ اگر ژٕ تہِ از کرکھ یِہوٚے کردار پیش، مےٚ کیٛازِ چھُکھ روشن؟ ژےٚ چھے کتاب ونان، یہِ کردار چھُے نہٕ رۄبن کوٚرمُت پسند۔ رۄبن چھُے دوٚپمُت، ییٚلہِ مےٚ منگن وول بنکھ، مےٚ کٔرۍ زِ نہٕ درمیان دار کھڑا، مےٚ کٔرۍ زِ نہٕ یِم سُفٲرشی کھڑا کینٛہہ۔ مےٚ چھُے نہٕ پانس تہٕ بندس درمیان تھوٚومُت سُفٲرشی کٕہٕنۍ۔ ابو جہل ییٚلہِ دعا گوٚو منگان، أمۍ کٔمِس موٚنگ؟ وَإِذْ قَالُوا اللَّهُمَّ، ابو جہلن تُلۍ پنٕنۍ سٲتھی، یِم چھِ صحنِ کعبس منٛز کران دعا، اللَّهُمَّ إِنْ كَانَ هَذَا هُوَ الْحَقَّ، اے پروردگارا، اگر یہِ قرآنِ مجید، اے پروردگارا، اگر یہِ دعوت محمد رسول اللہ صلی اللہ علیہ وسلم پوٚز چھِ، اگر یہِ قرآنِ مجید پوٚز چھُ، اگر یہِ پیغمبر کریم صلی اللہ علیہ وسلم پٔزیور چھِ، یہِ کیٛاہ گوٚژھ منٛگُن دعا؟ تیٚلہِ کھول تِمن کوٹھن سیٖنہٕ، تیٚلہِ کھول دِل۔ مگر گمنڈن تہٕ تکبرن اوسُس یُتھ نال وولمُت، یہِ چھُ ونان، إِنْ كَانَ هَذَا هُوَ الْحَقَّ مِنْ عِنْدِكَ فَأَمْطِرْ عَلَيْنَا حِجَارَةً مِنَ السَّمَاءِ۔ اگر یہِ قرآنِ مجید پوٚز چھُ، اگر پٔزیور چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن کوٹھن کر تیٚلہِ آسمان پٮ۪ٹھ کنٮ۪ن ہٕنٛز بٲرِش۔ تِمن کوٹھن کر آسمان پٮ۪ٹھ کنٮ۪ن ہٕنٛز۔ اگر نہٕ کنٮ۪ن ہٕنٛز بٲرِش کرٮ۪کھ تیٚلہِ تہِ، أَوِ ائْتِنَا بِعَذَابٍ أَلِيمٍ۔ اگر نہٕ کنہِ روٗد کرٮ۪کھ نٲزِل تِمن کوٹھن، تیٚلہِ تہِ کر تِمن کوٹھن دردناک عذاب۔ یہِ چھُ عذاب منٛگان۔ أمِس اوس حسدن، بغضن، گمنڈن تہٕ تکبرن ییٖژاہ انہِ گٔٹ کٔرمٕژ۔ تہٕ وۄنۍ چھُ سوزان رۄب جواب، یا رسول اللہ صلی اللہ علیہ وسلم، وما كان الله ليعذبهم وأنت فيهم۔ أمۍ کوٚر پانے عذابُک مطالبہٕ، مگر یِہنٛدِس عذابس کیازِ چھُ ژیر لگان؟ یِمن کیازِ چھُ دعا منگنہٕ پتہٕ تہِ عذابس منٛز گرفتار کران پروردگار؟ گۄڈنیُک سبب چھُ، تُہۍ چھِہوم یِمن اندر موجود یا رسول اللہ صلی اللہ علیہ وسلم۔ یوٚتام تُہۍ چھِو یِمن اندر، اتھ قومس کری نہٕ عذاب پروردگار۔ ییٚلہِ یِم دُنیا منٛز درٛاے تہِ، امہِ پتہٕ چھُ بیٛاکھ سبب، وما كان الله معذبهم وهم يستغفرون۔ تُہنٛدِ نیرنہٕ پتہٕ تہِ کری نہٕ یِمن عذاب توٚتتھ تام پروردگار، یوٚتام یِم استغفار کرن وٲلۍ بنن، یوٚتام یِم گۄناہ کرنہٕ پتہٕ معٲفی منگن وٲلۍ بنن در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یِہوٚے گوٚو استغفار۔ اتھ کۭژاہ چھِ شرف، اتھ کوٗتاہ چھُ مقام تہٕ وقار۔ مولوی صٲب، استغفار چھا تمے ساتہٕ کرُن ییٚمہِ ساتہٕ گۄناہ گژھِ؟ نہ۔ اسہِ چھُ غلط، اسہِ چھُ پننہِ جایہِ کنسپٹ، ییٚلہِ مےٚ گۄناہ گژھِ تیٚلہِ چھُ مےٚ توبہٕ کرُن، ییٚلہِ مےٚ غلط گژھِ تیٚلہِ چھُ مےٚ استغفار کرُن۔ یہِ چھُ غلط کنسپٹ۔ معصوم عن الخطا ٲسۍ محمد رسول اللہ۔ تِمن اوسا کانٛہہ قصوٗر؟ تِم ٲسۍ بچپن پٮ۪ٹھ منزہ تہٕ پاک، معصوم۔ مگر امہِ پتہٕ تہِ ووٚنُکھ پننِس اُمتس، تُہۍ کھوٗلِو مسلم کتاب التوبہ، یا ایھا الناس، اے لوٗکو، توبوا الی اللہ، توبہٕ ٲسۍزیو کران رب العالمین سٕنٛدِ دربار۔ از چھُ یِوان یہِ وننہٕ مسجد انورس منٛز یِنہٕ والٮ۪ن، مےٚ تہٕ تۄہہِ، فإني أتوب إلى الله في اليوم 100 مرة۔ تُہُنٛد پیغمبر صلی اللہ علیہ وسلم اکہِ دۄہ 100 لٹہِ توبہٕ کران رب العالمین سٕنٛدِ دربار۔ ابن ماجہ کھوٗلِو تُہۍ، راوی چھُ عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہما۔ فرماوان، میون مقدر چمکو رب کائناتن۔ یِتھ پٲٹھۍ أسۍ چھِ مجلس منٛز، تِم تہِ ٲسۍ مجلس منٛز یِوان۔ از چھُ مےٚ ہیوٗ طالب علم ونان، تِمن اوس مجلس ہٕنٛز نمائندگی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، بہٕ چھُس مجلس اندر، مجلس اندر چھِ واریاہ صحابہ، پرٛٮ۪تھ کٲنٛسہِ ٲسۍ پنٕنۍ پنٕنۍ خصوٗصیت۔ رسول اللہ صلی اللہ علیہ وسلم چھُس بہٕ مُدعی گٔنڈِتھ۔ پیغمبر صلی اللہ علیہ وسلم چھِ مجلس منٛز بِہِتھ تہِ پننہِ زُبٲنہِ مُبارکہٕ استغفار کران۔ دپان، بہٕ ونہو کم کلمات پٔرۍ امہِ ساتہٕ پیغمبر صلی اللہ علیہ وسلم۔ وعظ و تبلیغٕچ مجلس چھنہٕ کینٛہہ، یہِ چھِ مجلس، مگر رسول اللہ صلی اللہ علیہ وسلم چھِ اتھ مجلس منٛز تہِ کتھ کران کران، یِمن سمجھاوان سمجھاوان، پننہِ زُبٲنہِ مُبارکہٕ استغفار کران۔ کیٛاہ منگان؟ رب اغفر لی وتب علی انک انت التواب الرحیم۔ معنی زاننٕچ کوٗشِش کرٕنۍ۔ رب اغفر لی، اے میانہِ رب، مغفرت کر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتب علی، اے میانہِ رب، میون توبہٕ کرُن کر قبول پننہِ دربار۔ انک انت التواب الرحیم، ژٕے چھُکھ توبہٕ قبول کرن وول، ژٕے چھُکھ رحم کرن وول۔ فرماوان، بہٕ چھُس گٔنٛزراوان، بہٕ چھُس گٔنٛزراوان، ہُتہِ چھُس بوزان تہِ، ہُتہِ چھُس گٔنٛزراوان۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، فی المجلس واحد 100 مرة۔ اللہ اکبر۔ أکسٕے مجلس منٛز وٕچھ مےٚ یِم کلمات پران 100 لٹہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد انورس منٛز یِم میٲنۍ گوٚبٕرۍ چھِ، ژےٚ تہٕ مےٚ چھا زندگی منٛز یِم کلمات 100 لٹہِ پٔرمٕتۍ؟ زندگی منٛز پٔرمٕتۍ چھا؟ رب اغفر لی وتب علی انک انت التواب الرحیم۔ اتھ کوٚڑ مسلہٕ محدثینو، مےٚ کُن تھٲیزیو توجہ۔ اگر اکوے مسلہٕ فکرِ ترِ، اجتماع چھُ کامیاب۔ فرمووُکھ، مسنوٗن کلماتن تہٕ وظیفُک تعداد چھُنہٕ 100 علاوٕ۔ یِمن کلماتن تعداد آو مقرر کرنہٕ۔ بعض اوقاتن اندر چھِ أسۍ کٲنٛسہِ نِش بوزان، بہٕ حض چھُس فلٲنۍ وظیفہٕ پران 3000 لٹہِ۔ مےٚ چھُنہٕ گوٚمُت نظرِ حدیثس منٛز چھُ کانٛہہ وظیفہٕ 3000 لٹہِ۔ مےٚ چھُنہٕ گوٚمُت نظرِ کانٛہہ کلمہٕ چھُ 4000 لٹہِ۔ ہاں، یِم کلمات یلہٕ ترٲیِکھ۔ مثلاً، تِمو فرمو، یُس یژھان چھُ جنتہٕ کیو خزانو منٛز خزانہٕ حٲصِل کرٕنۍ، تٔمِس پزِ کثرت سان پرُن، لا حول ولا قوة الا باللہ۔ مگر لا حول ولا قوة الا باللہ، اتھ چھُنہٕ کُنہِ جایہِ تعداد متعین تہٕ مقرر۔ تُہۍ چھِو زانن وٲلۍ، بہٕ کرٕ تۄہہِ ہٮ۪س دِنٕچ کوٗشش۔ تِمو فرمو پننِس حدیث مبارکس اندر، من قال فی الیوم 100 مرة، یُس اکھ میون امتی دۄہس منٛز پرِ 100 لٹہِ۔ زیادٕ کھۄتہٕ زیادٕ شیخ البانین چھُ مسلہٕ کوٚرمُت بیان، فرمووُن، یِم مسنوٗن کلمات ہیٚچھنٲو پنٕنۍ امت رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ چھِ آسان تسبیحس، از چھِ وۄنۍ ڈیجیٹل تسبیح تہِ۔ یپٲرۍ چھِ آسان أنٛگجن منٛز ڈیجیٹل تسبیح۔ واریاہ چھِ یہِ رسم تہِ بنیومُت، رٮ۪واج تہِ بنیومُت۔ تِمن چھِ ونان، تۄہہِ کیازِ چھو تسبیح پننِس اتھس اندر؟ دپان، اسہِ چھُنہٕ حض کلماتن ہُنٛد تعداد زیادٕ۔ أسۍ چھِ دپان، کوٗتاہ؟ دپان، مےٚ چھُ ووٚنمُت پنٕنۍ وۄستادن، یہِ پٔرۍ زِ 2000 لٹہِ۔ کٔژِ لٹہِ؟ لہذا چھُس بہٕ ڈیجیٹل یہِ تسبیح امہِ موٗجوٗب استعمال کران، مےٚ چھُ تعداد روزان اتھ پٮ۪ٹھ۔ مگر شیخ البانی چھُ دپان، یوٚتام مےٚ چھُ مطالعہ، دپان، توٚتام چھُنہٕ مسنوٗن کلماتن منٛز 100 کھۄتہٕ زیادٕ تعداد ہیٚچھنٲومٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مثال دِمہٕ بہٕ، سبحان اللہ ووٚنُکھ کم از کم 10 لٹہِ۔ سبحان اللہ کٔژِ لٹہِ؟ الحمدللہ کم از کم کٔژِ لٹہِ؟ 10 لٹہِ۔ اللہ اکبر کم از کم کٔژِ لٹہِ؟ 10 لٹہِ۔ ییٚمِس وقت چھُ، سُہ ہُرٲیِن اتھ۔ تیٚلہِ پٔرِن سبحان اللہ 33 لٹہِ، الحمدللہ، اللہ اکبر 34 لٹہِ یا 33 لٹہِ۔ اگر 33 لٹہِ پرِ، 100 مکمل کرنہٕ خٲطرٕ پٔرنس سۭتۍ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ میٲنۍ عزیز تہٕ شفیق تھاون یاد، فرموکھ، اگر امہِ کھۄتہٕ زیادٕ کٲنٛسہِ فرصت یا توفیق چھِ، زٕ لفظ ووٚن مےٚ، فرصت یا توفیق چھُ، تیٚلہِ ہُررٲیِن، تیٚلہِ پٔرِن سبحان اللہ 100 لٹہِ، الحمدللہ، اللہ اکبر 100 لٹہِ۔ وۄنۍ یِم کلمات یلہٕ چھِ ترٲومٕتۍ، اگر تتھ بہٕ تعداد کرٕ فکس، یہِ گٔے شریعتس منٛز مداخلت۔ رسول اللہ صلی اللہ علیہ وسلمو ترٲے کینٛہہ کلمات یلہٕ، فرمووُکھ، تُہۍ پٔرِو کثرت سان زٕ کلمہٕ۔ کٔژ کلمہٕ؟ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ مگر اتھ چھُنہٕ تعداد متعین۔ کٔشیٖرِ ہٕنٛدۍ مسلمانن کوٚر صبحن سنت ادا کرنہٕ پتہٕ آیہِ صبح کِس ناوس پٮ۪ٹھ۔ مےٚ کُن تھٲیزیو توجہ۔ أسۍ چھِنہٕ خلاف کینٛہہ، البتہ چھِ أسۍ خٲر خواہ۔ پتہٕ یُس مانہِ تہٕ مٲنِن، یُس نہٕ مانہِ، أسۍ ہٮ۪کو نہٕ زبردستی کٔرِتھ، البتہ أسۍ ہیٚچھناوہون۔ دعایہِ صبح کِس ناوس پٮ۪ٹھ۔ أمۍ کوٚر یہِ اکھ مقید، متعین، مقرر۔ یاد تھٲیزیو کتھ۔ یُس چیٖز نہٕ متعین مقرر آسہِ کوٚرمُت رسول اللہ، سُہ ہٮ۪کو نہٕ ژٕ تہٕ بہٕ کٔرِتھ۔ تِمو ترٲے یِم دۄشوے کلمات یلہٕ۔ تِمو فرمو، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ یِم زٕ کلمات چھِ تِم، یِم زُبٲنۍ پٮ۪ٹھ چھِ ہلکہٕ، یِم اللہ تعالیٰ چھِ سٮ۪ٹھاہ ٹٲٹھۍ، یِم پگاہ ترٛکرِ اندر چھِ وزن دار۔ کٔشیٖرِ ہٕنٛدۍ مُسلمانن کٔرۍ صبحٕکۍ سُنت ادا کرنہٕ پتہٕ یِم زٕ کلمات متعین مقرر۔ تعداد تہِ کوٚرنکھ مقرر۔ دوٚپُن، یِم چھِ پرٕنۍ 100 لٹہِ۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلم فرمو، یِم کلمات چھِ یلہٕ، تُہۍ 1000 لٹہِ پٔرۍتو، 2000 لٹہِ پٔرۍتو، 4000 لٹہِ پٔرۍتو، 5000 لٹہِ پٔرۍتو، ییٖژاہ تۄہہِ فرصت دۄہس یی تہٕ تیٖژاہ۔ یہِ گوٚم ضمناً اتھنس یہِ خیال، تاکہ تھوڑا گژھِ وظیفہٕ کماونس منٛز مسلمانن کنسپٹ کلیئر، کیازِ بعض اوقاتن اندر چھُ مسلمان یہِ ڈیجیٹل تسبیح تُلنہٕ سۭتۍ پنُن پان کمزوری منٛز کران پیش۔ ابو داؤد کہِ حوالہٕ بہتر کوٚرُکھ بیان۔ ہاں، اگر کٲنٛسہِ عذر آسہِ، تمہِ ساتہٕ ہٮ۪کو تٔمِس اجازت دِتھ۔ مگر یِم جوان چھِ، یِمن تعداد چھُ الحمدللہ یاد روزان۔ ابو داؤد کہِ حوالہٕ فرمووُکھ، یِمن أنٛگجہِ گنڈن پٮ۪ٹھ گژھِ پنٕنۍ تسبیح کرٕنۍ بیان، کیازِ یِم أنٛگجہِ گنڈ دِن پگاہ قیامت دۄہ گوٲہی، دپن، یہِ چھُ اوسمُت یِمن پٮ۪ٹھ پران۔ سبحان اللہ، الحمدللہ، لا حول ولا قوة الا، سبحان اللہ وبحمدہ۔ استغفر الله تعالى ربي من كل ذنب واتوب اليه۔ میانیو عزیزو، میانیو شفیقو، وقت ہیوٚتُن ژیر گژھُن، بہٕ کرٕ مختصر کرنٕچ کوٗشش۔ فرمووُکھ، یہِ استغفار ٲسۍزیو کثرت سان کران، خاص کر ٲسۍزیو صُبحن تہٕ شامن سید الاستغفار پران۔ کیٛاہ ٲسۍزیو پران؟ سید الاستغفار۔ بخاری کتاب الدعوات کہِ حوالہٕ فرمووُکھ، ییٚمۍ صُبحن پوٚر سید الاستغفار، بیٚیہِ پوٚرُن شامن۔ اگر اتھ دۄہس منٛز گُزریو، کۭتیاہ یار، کۭتیاہ دوس، کۭتیاہ شفیق تہٕ رفیق، یِم راتھ تامتھ ٲسۍ لرِ آسان، از چھُ تِمن پٮ۪وان منٛگُن، ربنا اغفر لنا ولإخواننا الذين سبقونا ولا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رءوف رحيم۔ پننِس حلقس منٛز دِیِو نظر، پننِس رشتس منٛز دِیِو نظر۔ از چھُ کارڈک اٹیک گژھان، سڈن ڈیتھ گژھان۔ فرمووُکھ، ییٚمۍ صُبحن فجرن پوٚر سید الاستغفار، اگر شام تام گُزریو، یتھ چھُ تیُتھ طاقت، یِم کلمات پرنہٕ پتہٕ دِیس جنت ڈائریکٹلی ذاتِ پاکِ حضرت اللہ۔ اللهم أنت ربي لا إله إلا أنت، خلقتني وأنا عبدك، على عهدك ووعدك ما استطعت، أبوء لك بنعمتك علي وأبوء بذنبي فإنه لا يغفر الذنوب إلا أنت۔ نیرن نیرن تھٲیِو یاد۔ سید الاستغفارس سۭتۍ سۭتۍ ژور مصیبت چھِ کائناتس اندر بٔڑۍ۔ کٔژ مصیبت؟ تیٚلہِ سا اتھٕ تُلِن تھوٚد، یُس دپہِ بہٕ چھُس نہٕ پریشٲنی منٛز۔ تیٚلہِ سا اتھٕ تُلِن کانٛژھا ییٚمہِ مجلس منٛز تھوٚد، یِم بۄنہٕ کنہِ تہٕ ہیٚرٕ کنہِ، یُس دپہِ بہٕ چھُس پُرسکوٗن تہٕ خۄشحال زندگی بسر کران، ییٚمِس سۭتۍ ملاقات چھِ کران۔ مولوی صٲب، دعا حض کٔرۍزِ۔ ٲدۍ سمکھیو مےٚ پنٕنۍ کینٛہہ عزیز تہِ شفیق، تِم چھِ ییٚتہِ تہِ۔ موج حض أکِس جایہِ، بوے حض بیٚیِس جایہِ، بٔچی تہِ حض بٮ۪مار۔ وُنہِ اوس ونان راتھ حض پنُن اطہر صٲب تہِ۔ پٔتمہِ ہفتہٕ گُزریو اکھ معصوم، بیٛاکھ معصوم ییٚمِس اکٲے کڈنی ٲس، از درٛاو تٔمِس تتھ تہِ تکلیف۔ پروردگارا شفایہِ کاملہ کرُس، شفایہِ عاجلہ کرُس تُہنٛدٮ۪ن بیمارن سان، میانٮ۪ن بیمارن سان۔ ٲدۍ آو گوٚبُر اکھ لۄکُٹ، دوٚپُن، امتیاز صٲبٕنۍ وٲلدٕ چھِ بیمار، بہٕ چھُس دِگر پران ییٚتے۔ از آیہِ مےٚ ژور نٮ۪ماز یتھ مسجد منٛز، الحمدللہ۔ بہٕ چھُس دِگر پٔرِتھ نیران، اکھ گوٚبرا آو مےٚ برابر آنگنس تام اطہر صٲبنہِ سۭتۍ، سُہ حض وُنہِ لۄکٹُے ییٚتھۍ مجلسہِ اندر چھُ۔ دوٚپُن، مولوی صٲب، گُزارش تھی۔ مےٚ دوٚپمَس، بیٹا، کرو کیا حکم؟ دوٚپُن، امتیاز صٲبس چھِ وٲلدٕ بیمار، شامن حض چھُو تۄہہِ اجتماع، یہِ حض لۄکُٹ بچہِ۔ دوٚپُن، تٔمِس کٔرۍزیو دُعا۔ بہٕ چھُس نظر دِوان، بعضے چھُ مےٚ والد صٲب کران فون، کتہِ سا چھُکھ؟ بہٕ ہسا چھُس سرینگر۔ اپٲری گٔے زِ سِکمٕز۔ سانہِ گامُک اکھ بیمار ہسا وولُکھ از سِکمٕز۔ تٔمِس گٔے زِ اپٲری خبرِ، کیازِ گامس منٛز چھُ لسُن تہٕ گوٚبُر، تٔمِس گٔے زِ اپٲری خبرِ۔ وُنہِ دِوان نظر، یہِ حض اوس وُنہِ مےٚ سۭتۍ کتھٕ کران، مگر أمۍ حض کوٚر ٹیسٹ، أمِس درٛاو، اللہ تعالیٰ بچٲیِن، ناکارٕ تکلیف۔ معموٗلی آسہِ کشُن، ڈاکٹر چھُس ونان 32 لچھ رۄپیہِ چھی جمع۔ انا للہ و انا الیہ۔ ژور مصیبت چھِ بٔڑۍ کائناتس اندر، مگر یِمن ژورونی مصیبتن چھُ اکوے علاج۔ فقلت استغفروا ربكم إنه كان غفارا۔ اگر ہسا یِمو ژوروٕے مصیبتو نِش چھُو نجات یژھان، یِم کم ژور مصیبت؟ گۄڈنِچ گٔے خۄشک سٲلی، قحط سٲلی، بٲرِش نہ پیٚیہِ، یہِ تہِ چھُ بوٚڑ مصیبت۔ امہِ سۭتۍ چھِ بٮ۪مارِ وۄتھان، امہِ سۭتۍ چھِ مال کم گژھان، امہِ سۭتۍ چھُ زِراعت کم گژھان، امہِ سۭتۍ چھُ غُربت نال ولان، امہِ سۭتۍ چھِ فقیٖری نال۔ فرماوان گۄڈنیُک بوٚڑ مصیبت گوٚو کائناتس منٛز ییٚلہِ خۄشک سٲلی گژھِ، قحط سٲلی گژھِ۔ دوٚیِم مصیبت گوٚو ییٚلہِ زٔمیٖن ٲسِتھ نبُن گژھِ، ییٚلہِ زٔمیٖن ٲسِتھ زِراعت بنہِ نہٕ، کٔژ نۄقصان گٔے؟ زٕ۔ ترٛیٚیِم گوٚو ییٚلہِ مال تہِ آسہِ مگر نفع بجایہِ گژھِ خسارٕ، نفع بجایہِ گژھِ خسارٕ۔ بیٛاکھ گوٚو ییٚلہِ اولاد آسہِ نہٕ، خاندرس گٔے 10 ؤری، خاندرس گٔے 12 ؤری، مولوی صٲب دعا کرتا حض، ڈاکٹرن نِش گٔیے، ڈاکٹرو ووٚن سٲری ٹیسٹ چھِ ٹھیٖک، ڈاکٹر چھُ ونان وۄنۍ چھُ اکوے علاج، رجوع الی اللہ، رجوع۔ یِمن ژورونی مصیبتن چھُ علاج دِوان سورہ نوحس منٛز ذاتِ پاکِ حضرت اللہ۔ ون حض مسجد انور بیمنہس منٛز آز بے اولادن یا رسول اللہ۔ ون حض اے از کمزور طالب علمہ مسجد انورس منٛز ینہٕ والٮ۪ن تمام تِمن یِم تاجر از پریشان۔ مولوی صٲب، کرورس حض چھُ دُکانس منٛز مال، مگر پرٛٮ۪تھ رٮ۪تہٕ حض چھُ خسارٕ گژھان۔ مولوی صٲب، کمزوری حض، ہتہٕ حض 20 کنالن حض اوس باغ، 32 رۄپین اوٚنُم کرٛیٹ مٔلۍ۔ مےٚ کُن تھٲیزیو خیال، کٔژن رۄپین؟ کرٛیٹس منٛز چھِ بران ژوٗنٛٹھۍ۔ مےٚ سمکھو زٔمیٖندارا، دوٚپُن، 32 رۄپین اوٚنُم کرٛیٹ مٔلۍ، پتہٕ بوٚر مےٚ ژوٗنٛٹھۍ، پتہٕ نِیَم منڈی، کرٛیٹ ہٮ۪تھ آیہِ 30 رۄپیہِ اورٕ۔ کرٛیٹ کۭتِس چھُ مٔلۍ آمُت؟ پتہٕ بٔرِن کرٛیٹس ژوٗنٛٹھۍ، پتہٕ نِیَن یِمے ژوٗنٛٹھۍ منڈی منٛز۔ 15 دۄہن، 19 دۄہن روٗز وتھ بنٛد۔ ییٚلہِ یہِ منڈی منٛز ووت، یِمن ژوٗنٛٹھٮ۪ن اوس رنٛگ گوٚمُت تبدیٖل، یِم ٲسۍ کمزور گٔمٕتۍ۔ اتہِ آو کرٛیٹ ہٮ۪تھ ژوٗنٛٹھِس کوٗتاہ قۭمتھ؟ 30 رۄپیہِ۔ وَن حض یِمن ژوٗنٛٹھٮ۪ن خسارٕ گژھن والٮ۪ن، وَن حض یِمن بڑٮ۪ن بڑٮ۪ن تاجرن، وَن حض یِمن ماجن تہٕ کورٮ۪ن، یِمن 10 10 ؤری گٔے خاندرس، مگر وُنہِ چھِکھ نہٕ اولاد۔ دوٚپُکھ، علاج چھُ۔ علاج کتہِ چھُ؟ ہتا متا گژھتو درویشن تہٕ پیٖرن، ہتا متا گژھتو قبرن، ہتا متا گژھتو کُلٮ۪ن اویزان، ہتا متا گژھتو غارن ناد لاین۔ فقلت استغفروا ربكم إنه كان غفارا۔ ترٛےٚ رٮ۪تھ ووت بٲرِش پٮ۪نسٕے، مت لٲیتو غارن ناد۔ اگر یژھان چھُ بٲرِش گژھِ برساوُن پروردگار، رۄبا از کر رحمتِ باران نازل، رۄبا خۄشک سٲلی نِش نجات، رۄبا قحط سٲلی نِش نجات۔ آمین یا رب العالمین۔ یِمن ؤنِو استغفار کٔرِو، معٲفی منٛگِو در دربارِ حضرت اللہ۔ ییٚلہِ استغفار کرن وٲلۍ بٔنِو، گۄڈنیُک انعام دیٖوٕ پروردگار، یرسل السماء علیکم مدرارا، موسلادھار بٲرِش کَرِوٕ نٲزِل آسمان پٮ۪ٹھ ذاتِ پاکِ حضرت اللہ۔ بٲرِشہِ خٲطرٕ چھُنہٕ اورٕ یورٕ أکِس اِنسانس قدم ٹھہراوٕنۍ، نہ چھُ غارن ناد لایُن، معٲفی چھِ منٛگٕنۍ انفرٲدی طور، اجتمٲعی طور۔ حلقے بیمناس مبارک، یِمو انیشیٹو نیوٗ، یِمو از پٔر نمازِ استسقا۔ کر برسایہِ رۄب بٲرِش، مگر اسہِ کوٚر سنتس پٮ۪ٹھ عمل۔ یہِ چھُنہٕ مولوی صٲبس تام تہٕ مقتدین تام۔ ییٚلہِ مہربان گژھِ پروردگار، اُمید چھِ انشاءاللہ سٲنِس منٛگنس تھایہِ اجابت پروردگار۔ انفرٲدی طور تہِ کٔرِو استغفار، اجتمٲعی طور تہِ کٔرِو استغفار در دربارِ حضرت اللہ۔ گۄڈنیُک انعام کرِ عطا، یرسل السماء علیکم مدرارا۔ قحط سٲلی تہٕ خۄشک سٲلی نِش دیٖوٕ نجات پروردگار، آسمان پٮ۪ٹھ برسایوٕ بٲرِش پروردگار۔ ویمددکم باموال وبنین، امداد کروٕ پروردگار، نفع دیوٕ پروردگار، مالس تہِ کروٕ نفع عطا پروردگار۔ اولادن ہُنٛد بہار تہِ ہایوٕ ذاتِ پاکہِ حضرت اللہ۔ یِمن نہٕ اولاد چھُ، تِم ٲسۍزیو صُبحن بانگہِ برونٛٹھ اوٚڑ گھنٹہ وۄتھان، گھنٹہ وۄتھان، دۄشوے بٲژ ٲسۍزیو ناے لاگان، دۄشوے بٲژ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ دربارٕ کران زارٕ پار۔ ونان ٲسۍزٮ۪س، ژٕے چھُکھ سُہ پروردگار، اذ نادى ربه، ییٚمِس ناد لوے أکۍ خصوٗصی بندن، وأيوب إذ نادى ربه أني مسني الضر وأنت أرحم الراحمين۔ رب فرماوان سورہ انبیاء کہِ حوالہٕ، ہیو بیمارا، ہیو کمزورا، ہیو نوتوانا، یاد کرُن ایوب علیہ السلام، ییٚلہِ تٔمۍ ناد لوے پننِس پروردگارس، دوٚپنس، أني مسني الضر وأنت أرحم الراحمين۔ عرشہِ وٲلۍ، بہٕ روٚٹُس خطرناک تکلیفن۔ عرشہِ وٲلۍ، وۄنۍ چھِنہٕ ہمساے تہِ خبرِ یِوان۔ عرشہِ وٲلۍ، وۄنۍ چھِنہٕ رشتہٕ دار تہِ خبرِ یِوان۔ عرشہِ وٲلۍ، ڈاکٹرو دوٚپ، گرے کر وۄنۍ اللہ تعالیٰ ہس کُن رجوع۔ بہٕ چھُسے ناد لایان چانہِ دربار، أني مسني الضر وأنت أرحم الراحمين۔ بہٕ روٚٹُس یش تکلیفن، رحم کرن وول چھُکھ بس ژٕے میانہِ عرشہِ والیا۔ مےٚ کر پننِس رحمس اندر جاے، مےٚ کر پننِس مغفرتس اندر جاے۔ آمین یا رب العالمین۔ فرماوان، گۄڈنیُک خۄشک سٲلی تہِ نجات، بیٚیہِ کَرِوٕ مالس تہِ برکت عطا پروردگار، بیٚیہِ کَرِوٕ اولاد سٕنٛز نعمت تہِ عطا پروردگار۔ وَيَجْعَلْ لَكُمْ جَنَّاتٍ وَيَجْعَلْ لَكُمْ أَنْهَارًا۔ بٔنِتھ چھُوا نَبَن گژھان، بٔنِتھ چھُوا نۄقصان گژھان، بٔنِتھ چھُو نہ باغن نفع یِوان، بٔنِتھ چھُو نہ فصلس نفع یِوان۔ رب چھُو دپان، ییٚلہِ معٲفی منٛگن وٲلۍ بٔنِو میانہِ دربار، وَيَجْعَلْ لَكُمْ جَنَّاتٍ، بہٕ پروردگار چھُسو وعدٕ کران، باغاتن کرہو برکت عطا۔ از کر زمیندارن برکت عطا، از کر تاجر پیشن برکت عطا، از کر نرِ مزدورن برکت عطا، از کر ونن والن برکت عطا، از کر بوزن والن برکت عطا۔ وَيَجْعَلْ لَكُمْ أَنْهَارًا۔ جہلم چھُوا خۄشک گوٚمُت؟ کۄلہٕ چھوا خۄشک گٔمژٕ؟ ناگ چھا ہوٚکھمٕتۍ؟ اے، کۄلن چھُنہ آبٕے۔ فرماوان چھُ، وَيَجْعَلْ لَكُمْ أَنْهَارًا۔ میانہِ دربار بٔنِو استغفار کرن وٲلۍ، کۄلن تہِ پھِروٕ آب ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے اوس لُبِ لُباب، میانیو عزیزو، میانیو شفیقو۔ غلط گوٚو، غلط گوٚو ونن والٮ۪ن تہٕ بوزن والٮ۪ن۔ ؤلِو یِکوَٹہٕ منٛگو معٲفی رب العالمین سٕنٛدِ دربار۔ امہِ پتہٕ نیرو پننِس پننِس علاقس کُن، انشاءاللہ رب کائنات کرِ پننہِ دربار کامیٲبی تہٕ کامرٲنی عطا۔ نیران نیران ونوس، کر تہٕ منظور توبہٕ سونُے یا الہ العالمین، کر تہٕ منظور توبہٕ سونُے یا الہ العالمین۔ چھُس گۄناہگار بندٕ چونُے یا الہ العالمین۔ چھُس گۄناہگار بندٕ چونُے یا الہ العالمین۔ دوٚپُس، منٛدچھان چھُس راتَے دۄہ، چھِ مےٚ کٔرۍمٕتۍ کارِ بد۔ منٛدچھان چھُس راتَے دۄہ، چھِ مےٚ کٔرۍمٕتۍ کارِ بد۔ چون فرمان کر مےٚ مونُے یا الہ العالمین۔ چون فرمان کر مےٚ مونُے یا الٰہ العالمین، کر تہٕ منظور توبہٕ سونُے یا الٰہ العالمین۔ رۄبا کیٛاہ جواب دِم روزِ محشر، ییٚلہِ ملک منٛگنم حساب، کیٛاہ جواب دِم روزِ محشر، ییٚلہِ ملک منٛگنم حساب۔ چار سازا چار سونُے یا الٰہ العالمین، چار سازا چار سونُے یا الٰہ العالمین۔ نیرن نیرن رب اغفر لی ذنوبی انت غفار الذنوب، رب اغفر لی ذنوبی انت غفار الذنوب۔ ژےٚ سوا کُس بخشوُنُے یا الٰہ العالمین، ژےٚ سوا کُس بخشوُنُے یا الٰہ العالمین۔ چھُس گۄناہگار بندٕ چونُے یا الٰہ العالمین۔ آمین یا رب العالمین۔ زٕ گُزٲرِش نیرن نیرن، اللہ تعالیٰ کَرِوٕ پننِس رحمتس تہٕ مغفرتس اندر جاے۔ یتھ مسجد چھِ واریاہ زیادٕ تُہنٛدِ تعاونٕچ ضروٗرت۔ اللہ تعالیٰ کَرِوٕ پننِس رحم و کرمس اندر جاے۔ یتھ چھُ پٮ۪ٹھ کنہِ انشاءاللہ اکھ مدرسہٕ، اکھ مدرسہ انور لتحفیظ القرآن شروع سپدن وول، دٔپِو انشاءاللہ۔ یِمن چھُ پروگرام، ہر کنہِ کرن یِم حفظُک اکھ کلاس، یُس زن نٔیِس پیٹرنس پٮ۪ٹھ آسہِ۔ یِمن مسلمانن اللہ تعالیٰ ہن چھِ یٲری کٔرمٕژ، تِم ہٮ۪ن اکھ اکھ بچہِ انشاءاللہ مٹہِ۔ أکِس أکِس بچس کوٗتاہ گژھِ اتہِ انشاءاللہ خرچہِ؟ تہٕ اتھ چھِ وٕنکیٚنس واریاہ زیادٕ کامہِ ہٕنٛز ضروٗرت۔ وٕنکیٚنس تہِ کٔرِو تُہۍ پننہِ طرفہٕ اتھ مکمل معاونت۔ بیٚیہِ چھِ اکھ علاقہٕ، یتھ علاقس اندر واریاہ کال ہٮ۪تھ أسۍ تشنہٕ ٲسۍ، تتھ علاقس اندر گوٚژھ توحید و سنتُک سٹیج قٲیِم گژھُن۔ سُہ گوٚو علاقہٕ گوگو، یُس زن أکِس اہم چیٖزس کُن چون تہٕ میون توجہ چھُ مبذول کران۔ تتھ علاقس اندر چھِ انتہٲیی زیادٕ توحید و سنتٕچ کمی تہٕ کوتٲہی نظرِ یِوان۔ تتہِ کم حالات چھِ، تِم چھِ اسہِ پتہ۔ تتہِ کیٛاہ معاملہٕ چھِ، کم معاملات چھِ گژھان توحید و سنت کہِ حوالہٕ، تِم آسن نٮ۪برٕ کنہِ تِم ذمہٕ دار، تِم کٔرۍزیوکھ نہٕ مایوس کینٛہہ۔ اگر نہٕ وٕنکیٚس آسہِ، تِمن رٔٹۍزیو فون نمبر، تِمن رٔٹۍزیو ایڈریس۔ تِمن چھِ قریباً 65 لچھ رۄپیہِ زٔمیٖنٕے یوت ہٮ۪وان۔ 65 لچھ رۄپیہِ۔ وۄنۍ چھُ تتھ بیٛاکھ معاملہٕ، تِمن چھِ زٔمیٖندارس پٮ۪وان پرٛٮ۪تھ رٮ۪تہٕ کمٹمنٹ کرنہٕ پتہٕ 9 لچھ رۄپیہِ دِنۍ۔ اگر کُنہِ رٮ۪تہٕ تِم پٮ۪ن 9 لچھ، پٔتِم راوِ سورُے۔ وٕنیُک تام چھِ قریباً 20-25 لچھ رۄپیہِ تِمو، 20 لچھ یا 25 لچھ، کوٗتاہ حظ؟ 20 لچھ رۄپیہِ چھِ تِمو دِتمٕتۍ۔ اگر نہٕ یِمن ییٚمہِ رٮ۪تہٕ 9 لچھ رۄپیہِ آسن، تِم 20 لچھ گٔے۔ لہذا یِم یِن بیٚنٮ۪ن تہِ۔ تُہۍ چھِو بیٚنٮ۪ن مبارک بٲدی ہُنٛد حقدار۔ نواب بازارس اندر یۄس مسجد قٲبل گٔے أسۍ کٲم لاگنس، تتھ منٛز چھُ کلیدی کردار حلقے بیٚنیُک۔ یِتھ پٲٹھۍ تُہۍ نواب بازار وٲلۍ خۄش کٔرِو، یِتھ پٲٹھۍ کٔرِو گوگو وٲلۍ تہِ خۄش، کٔرِوکھا؟ انشاءاللہ۔ مسجد انورس تہِ کرِ انشاءاللہ پُر نوٗر پروردگار انشاءاللہ۔ ییٚمِکۍ سٲری چیٖز کرِ پننہِ تائید و نصرت سۭتۍ مکمل پروردگار۔ یہِ محلہٕ چھُ مبارک بٲدی ہُنٛد حقدار۔ صدر محترم تہٕ أمۍ سٕنٛز کمیٹی، امام صٲب تہٕ سٲری یِم أمِس جوان تہٕ بُزرگ پتہٕ کنہِ چھِ، یِم یتھ مسجد منٛز چھِ، تِم گٔے نہٕ اورٕ یورٕ کُن۔ ییٚتہِ محنت مشقت کٔرِتھ یہِ عظیم الشان تعمیٖر، یُس زن کم تہٕ قلیل وقتس اندر تۄہہِ برونٛہہ کنہِ ترٛٮ۪ن پورن ہٕنٛدِس صوٗرتس اندر چھُ، ییٚتہِ بنٲوٕ یہِ مسجد، ٲٹھوے جنت کَرِوٕ عطا پروردگار انشاءاللہ۔ ییٚمِکۍ سٲری ضروٗریات ضروٗریات کرِ پوٗرٕ پروردگار۔ مگر ییٚمِس یہِ طاقت آسہِ، دۄشوٕنی مسجدن ہٕنٛدۍ یِم زن اکاؤنٹ نمبر تِم نِیِو تُہۍ، یِمن ہُنٛد ایڈریس نِیِو تُہۍ، یتھ مسجد تہِ کٔرِو مکمل معاونت، گوگو والٮ۪ن تہِ کٔرِو مکمل معاونت۔ نٮ۪برٕ کنہِ آسہِ تمِچ ذمہ داران کمیٹی، تِم کٔرزیو خۄش، خۄش کٔرِو تُہنٛدِس عیالس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یِم بیمار تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ فاروق صٲبس سان یِمو بہٕ ذمہ دار چھُس ٹھہرٲومُت، اطہر صٲبنہِ رشتہٕ دارن سان، یِہٕنٛز اماں تہِ چھِ واریاہ کال ہٮ۪تھ بیمار، تس تہِ کٔرِن پنُن رحم و کرم۔ اللہ تعالیٰ کٔرنس پننِس رحمتس اندر تہٕ مغفرتس اندر جاے۔ اللہ تعالیٰ کٔرِن یِمن گوٚبرن ہُنٛد یہِ توبہٕ کرُن تہِ قبول۔ مےٚ چھُ اسلام آباد پٮ۪ٹھ تہِ پنُن سمیر صٲب، یِمن چھُ صُبحن ہمشیرس آپریشن، رب کٔرِن تس شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم باقٕے ہسپتالن منٛز بیمار، تِمن سان۔ مےٚ چھِ واریاہ مُسلمان ییٚتہِ نظرِ، یِمن قرضن چھُ نال وولمُت۔ پروردگار سٲنِس قرضس کر نکھوت۔ پروردگار سٲنۍ تمام ہم تہٕ غم کر دور، بے اولادن کر اولاد صالح عطا۔ پروردگار یتھ حلقس کر دن دُگنی رات چُگنی ترقی عطا، جمعیتس کر ترقی عطا، زومہن علماہن کر حفاظت، یِمن سارنٕے کارکُنن کر پنٕنۍ حفاظت، یِہنٛز پریشٲنی، ملتٕچ پریشٲنی کر دور۔ اسہِ سارنٕے دِ یتھ دُنیاہس اندر تہِ عزت، آخرتس اندر تہِ عزت، پٔتِم لمحات کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ بہٕ چھُس حلقے بیمنُک تہٕ بیٚیہِ تمام ییٚمہِ مسجد ہٕنٛدِ صدر محترم امام صٲبُن، انتظامیہُک، مصلینن ہُنٛد مشکور و ممنون، بیٚیہِ اطراف و اکنافو پٮ۪ٹھ یِم مُسلمان آیہِ، یِہُنٛد سٮ۪ٹھاہ زیادٕ مشکور و ممنون، یِمو یور یِتھ یتھ اجتماعس رونق بخش۔ اللہ تعالیٰ بخشنو تۄہہِ دیٖنس تہِ رونق، دُنیاہس تہِ رونق، اہل و عیالس کٔرنو رٲچھ، سٲری حاجات کٔرنو روا، پریشٲنیو نِش دِنو نجات، بے روزگار ٲسِتھ کٔرنو رُت روزگار عطا۔ اللہ تعالیٰ کٔرنو تُہنٛدٮ۪ن تہٕ میانٮ۪ن گۄنہن تہِ مغفرت، سارنٕے ہٕنٛدٮ۪ن گۄنہن مغفرت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔